اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبرو، آز چھُ 14 جوٗن 2021 تٲریٖخ۔ جماعت چھِ سٔتِم، مضموٗن چھُ اُردو، موضوع چھُ اوترُکُے شری رام چندر جی۔ اَمِکۍ ژوٗرِم پوٗنٛژِم سوال ٲسۍ اَسہِ کرنے، تہٕ یِم سوال کرو أسۍ آز گوٚبرو۔ ژوٗرِم سوال اوس، رام چندر جی نے راجا دشرتھ کی وفات پر گدی پر بیٹھنے سے کیوں انکار کیا؟ جواب چھُس، رام چندر جی اپنے باپ راجا دشرتھ کا حکم پورا کرنا چاہتے تھے، اس لیے اس نے راج گدی پر بیٹھنے کی فرمائش مسترد کر دی۔ یعنی کہِ زن گوٚبرو، ییٚلہِ رام چندر جی گُزریاو، تٔمۍ سٕنٛدِ وفات پتہٕ اوس مُطابِق، مطلب، زیُٹھ اولاد اوس یِہوٚے رام چندر جی، أمِس اوس راج گدی پٮ۪ٹھ بِہُن، چوٗنٛکہِ راج گدی پٮ۪ٹھ اوس نہٕ یہِ کینٛہہ، ییٚمِس اوسُکھ دیُتمُت جلاے وطنی ہُنٛد حُکُم۔ یہِ اوس، أمِس ٲسۍ وُنہِ کینٛہہ کال گژھنَے، تہٕ کینٛہہ ٹایم تَتھ پوٗرٕ گژھنَے برابر۔ تہٕ گوٚبرو، أمۍ کٔر کٲم، أمۍ ٹھُکرو تَوَے یہِ فرمٲیش کہِ راج گدی پٮ۪ٹھ بیٚہہِ نہٕ یہِ کِہیٖنۍ، بادشاہ تختَس پٮ۪ٹھ بیٚہہِ نہٕ یہِ کِہیٖنۍ، تِکیٛازِ کہِ یہِ اوس پنٛنِس مٲلۍ سُنٛد حُکُم پوٗرٕ کران یَژھُن گۄڈَتھ۔ پتہٕ چھُ سوال پوٗنٛژِم، سیتا کو جنگل سے کون اٹھا کر لے گیا؟ گوٚبرو، جواب چھُ، سیتا کو جنگل سے لنکا کا راجا راون اٹھا کر لے گیا۔ دپان سیتا یُس ٲس، سُہ کٔمۍ نی جنگلہٕ منٛزٕ تُلِتھ؟ اتھ چھُ جواب، سیتا یُس ٲس، سُہ نی جنگلہٕ منٛز لنکٕکۍ بادشاہ، یس راون ناو اوس، تٔمی نی سُہ تُلِتھ۔ پتہٕ چھُ گوٚبرو بیٛاکھ سوال، جنگ میں راون کو شکست ہوئی۔ جنگ میں راون کو شکست ہوئی، چونکہ تٔمۍ ہور پتہٕ، یہ جملہ سبق میں موجود ہے۔ یہِ چھُ، یُس یہِ سبق أسۍ پران چھِ، اتھ سبقس منٛز چھُ یہِ موجود۔ لفظ شکست کی ضد فتح ہے۔ شکست گٔے ناکٲمی، فتح امیُک ضد، اپوزٹ، یعنی کہِ زن یہِ گٔے کامیٲبی۔ ایسے ہی کچھ الفاظ نیچے درج ہیں، ان کے متضاد الفاظ لکھیے۔ بۄنہٕ کَنہِ چھِ کینٛہہ لفظ، یِمن ہٕنٛدۍ متضاد، یِمن ہٕنٛدۍ ضد چھِ لیکھٕنۍ۔ عزت، اتھ یی ذلت۔ نیک، اتھ یی بد۔ بہادر، اتھ یی کمزور۔ سچائی، اتھ یی جھوٹ۔ محبت، اتھ یی نفرت۔ جنگ، اتھ یی امن۔ گوٚبرو، عزت گوٚو یُس اصل انسان کران چھُ، ٹھیٖک پٲٹھۍ کران چھُ، تٔمِس سٲری لوٗکھ عزت کران۔ ذلت گٔے، خۄدا بچٲیِن، اگر کانٛہہ کٲنٛسہِ کُنہِ قٕسمٕچ کانٛہہ پرابلم چھُ کران سُہ پانہٕ زورٕ، تٔمِس چھِ پتہٕ پٮ۪وان ذلت تُلٕنۍ۔ نیک گوٚو یُس اصل کامہِ کرِ، نماز پرِ، پوٚز ونہِ، اکھ أکۍ سٕنٛز ٲب چیٖنی کرِ نہٕ کینٛہہ۔ تہٕ بد گوٚو یُس غلط کار، امیُک اپوزٹ، یعنی زن یُس ٲب چیٖنی تہِ کرِ، نماز آسہِ نہٕ پران کینٛہہ، پوٚز آسہِ نہٕ ونان کینٛہہ، چھُنہ؟ بہادر گوٚو کمزور، بہادر گوٚو طاقتور، بہادر گوٚو طاقتور، بہادر گوٚو طاقتور۔ اتھ یی امیُک یہِ اپوزٹ یی کمزور، یعنی زن ضد امیُک گوٚو کمزور۔ بہادر گوٚو طاقتور، یُس آسہِ جان، صحت مند آسہِ، کمزور گوٚو یُس بالکل کمزور آسہِ، یُس نہٕ طاقت زیادٕ آسہِ کِہیٖنۍ۔ سچائی گوٚو پوٚز آس، جھوٗٹھ گوٚو اَپُز۔ محبت گوٚو یہِ أسۍ پانہٕ ؤنۍ، مطلب، أسۍ شفقت کران چھِ کٲنٛسہِ پٮ۪ٹھ، تہٕ اَمیُک اپوزٹ گوٚو نفرت۔ نفرت گوٚو کٲنٛسہِ پٮ۪ٹھ کٲنٛسہِ نفرت آسٕنۍ یا کانٛہہ چیٖز کرُن کٲنٛسہِ سۭتۍ۔ جنگ چھُو تۄہہِ پتہ، جنگ گوٚو، خۄدا بچٲیِن، تشدد، مار داڑ وغٲرٕ۔ امن گوٚو سکوٗن، یعنی کہِ زن پوٗرٕ ٹھیٖک پٲٹھۍ، کانٛہہ لڑٲے نہٕ، کانٛہہ فتنہٕ نہٕ آسُن۔ تہٕ گوٚبرو، یہِ یِتھ کٔنۍ تُلزیو یِم سوال پننہِ کاپی پٮ۪ٹھ۔